اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس چھُ آز گوٚبرو ففتھ، سبجیکٹ کشمیری، ڈیٹ 4/8/2020، ٹاپک چھُ کورٮ۪ن ہٕنٛدۍ کارنامہٕ۔ چوٗنٛکہِ اَسہِ پوٚرمُت چھُ یہِ أڑہن، اَتھ چھُ وُنہِ تہِ أڑہن بقایا، سُہ ہن تہِ مۄکلاوو انشاءاللہ، انشاءاللہ۔ پتہٕ کرو أسۍ ییٚتِکۍ سوال۔ فی الحال چھِ أڑہن وُنہِ آز پرٕنۍ۔ یوٚتام چھُ اَسہِ پوٚرمُت، فاطمہ ووٚن، میڈم جی، سانہِ ریاستٕچ کٲنٛسہِ کورِ چھا کھیلن منٛز کانٛہہ کارنامہٕ کوٚرمُت؟ میڈم جی، کیازِ نہٕ؟ میڈم جی ونان، آفرین حیدر چھے بین الاقوٲمی سطحٕچ کھلٲڑۍ۔ أمۍ زیوٗن نیپالس منٛز بین الاقوٲمی مُقابلس منٛز سۄنہٕ سُنٛد میڈل۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش۔ یہِ چھے گۄڈٕنِچ کٲشِر کوٗر یُس فٹ بال کوچ بنے تہٕ مینال گپتا چھے چیمپین۔ أمۍ کوٚر مُشترکہٕ کھیلن ہٕنٛدۍ مُقابلن منٛز سۄنہٕ سُنٛد میڈل حٲصِل۔ سمجھ چھُوا یِوان؟ کوٗر آسہِ کورٮ۪ن ہٕنٛدۍ کارنامہٕ بوٗزِتھ حوصلہٕ پرٛاوُن زِ أسۍ تہِ ہٮ۪کو کارنامہٕ کٔرِتھ۔ میڈم جی تھٲوِو کتھ جٲری تہٕ ووٚنُن، ٹاٹھیو کوریو، میڈم جی ونان، ٹاٹھیو کوریو، تۄہہِ چھُو نا تجمل اسلام سُنٛد ناو بوٗزمُت؟ بیٛاکھ چھُ تجمل اسلام سُنٛد ناو۔ سارویو کوریو ووٚن أکسٕے آوازِ منٛز، اہن حض، تجمل اسلام چھُ کِک باکسنگ چیمپین۔ سمجھ چھُوا یِوان؟ میڈم جی شاباش، پزے کٔر أمۍ خۄش قسمت کورِ باقی کورٮ۪ن ہٕنٛدِ خٲطرٕ مثال قٲیِم۔ تجمل اسلام زاے تارک پورِ بنڈٕ پورِ۔ تجمل اسلام چھُ زامُت۔ شوق تہِ اوسُس تہٕ مٲلۍ ماجہِ دیُتنس حوصلہٕ۔ مارشل آرٹ کِس قومی مُقابلس منٛز زیوٗنُن سۄنہٕ سُنٛد میڈل۔ اَمہِ وِزِ ٲس سُہ صرف 7 ؤرِش۔ سمجھ چھُوا یِوان؟ تُہۍ کٔرِو پانے انداز، کوٗر چھِ ٲسمٕژ 7 ؤرِش، ییٚمۍ سۄنہٕ سُنٛد میڈل زیوٗن۔ سۭتۍ سۭتۍ کٔرٕن کِک باکسنگ کھیلن ہٕنٛز تربیت تہِ حٲصِل۔ کِک باکسنگ بین الاقوٲمی مُقابلس منٛز شریٖک سپدِتھ مُلکٕچ نُمٲیندگی۔ اتھ آیہِ سۄنہٕ سُنٛد میڈل زیٖنِتھ۔ یِتھ پٲٹھۍ نیشنووُن مٲلِس ماجہِ ہُنٛد، ریاستُک، مُلکُک ناو۔ بڈگامٕچ یاسمیٖنہ یوٗسف ناوٕچ کوٗر زیوٗن 2017 منٛز کِک باکسنگ بین الاقوٲمی مُقابلس منٛز سۄنہٕ سُنٛد میڈل۔ وٕچھان کورِ کِژھ چھِ۔ یہِ کورِ ہن چھے ہتہٕ چِنار ماگمہٕ روزان۔ کوریو کوٚر ژرپُپ کٔرِتھ جوش تہٕ خوشی ہُنٛد اظہار۔ ہۄپٲرۍ کٔر ترٛیٚیِم پریڈ گوٚو شروٗع تہٕ میڈم درٛایہِ کلاسہٕ نٮ۪بر۔ آز گوٚو یوٗت، یہِ مۄکلیٛاو۔ انشاءاللہ، انشاءاللہ کرو أسۍ پگاہ سوال۔ اللہ تعالیٰ تھٲینو وارٕ کارٕ تہٕ وارٕ وَتہِ۔